یہِ چھُ آل انڈیا ریڈیو۔ ؤلِو، یُتھ نہٕ کانٛہہ ژٔلِو، سٲری بوٗزِو خبرٕ۔ آز دۄہلہِ دُپہرس آیہِ ستار چاچنہِ کٲنی پٮ۪ٹھ مَہٮ۪ن تہٕ مَچھن ہٕنٛز اکھ ہنگٲمی میٹنگ منعقد کرنہٕ، یتھ منٛز زن مَہیو تہٕ مَچھو پانہٕ ؤنۍ کتھ باتھ کران ووٚن زِ سانہِ پیدٲئشی منٛز چھِ دۄہ کھۄتہٕ دۄہ کمی سپدان، تِکیازِ وۄنۍ چھِ آسان أسۍ کٔشیٖرِ کُن پرتو ترٛاونٕے۔ کٔشیٖرِ ہٕنٛدیو لوٗکو چھُ مَچھِ دوا تہٕ مٔہۍ دوا أنِتھ تھوٚمُت آسان۔ تِمو چھُ پنجابس منٛز احتجاج کران ووٚنمُت زِ گورنمنٹ گژھِ سون کانٛہہ چارٕ کرُن تہٕ ووٚنمُت چھُکھ زِ ییٚمِس دُکاندارس نِش امہِ قٕسمُک دوا لبنہٕ یی، تٔمِس یی نہٕ کُنہِ تہِ حالتس منٛز معاف کرنہٕ۔ وۄنۍ چھِ تلہٕ پتالہٕ پٮ۪ٹھ سٲنِس نیوز روٗمس خبر وٲژمٕژ زِ پگاہ یعنی 28 فروری یی ہندوستانس منٛز پنزٮ۪ن تہٕ انسانن ہٕنٛدِ خٲطرٕ اکھ مُفت میڈیکل کیمپ منعقد کرنہٕ، یتھ منٛز زن تمام پنزٮ۪ن مُفت ویکسین تہٕ انسانن مُفت ہمالیہ بٔٹِس اکھ اکھ ڈبہٕ، گوڈ 1 1 کِلوٗ، تموک 1.5 کِلوٗ مہیا کرنہٕ یی۔ ناظریٖن، تۄہہِ پاوو ژٮ۪تس زِ راتھ شامس آو أکِس سبزی دُکانس نکھٕ اکھ زوردار بُنیُل، یتھ منٛز زن اکھ ال ؤسِتھ آیہِ، ییٚمہِ سۭتۍ 22 ٹماٹر موقعسٕے پٮ۪ٹھ ہلاک سپٕدۍ تہٕ اکھ درجن ٲلوٕ چھِ زخمی سپٕزمٕژ، یِم پتہٕ وٕنکٮ۪ن کچنس منٛز تِلہٕ کرایہِ منٛز ژھٹہٕ ژھٹہٕ کران چھِ۔ ییٚلہِ زن تمام سبزی والٮ۪ن وننہٕ آمُت چھُ زِ تِم گژھن سبزی ریڈِ سایڈس لٲگِتھ، صاف صاف سبزی دٲرِتھ ژھٕننہِ تہٕ خراب سبزی یوت گژھن لِفافس منٛز گُل بنٛد کٔرِتھ غریٖبن پُشراوٕنۍ۔ موسم۔ موسمیات کہِ اَکہِ اطلاع مُطٲبِق چھُ آیندٕ 24 گھنٹن دوران بالہٕ ٹھٮ۪نٛگٮ۪ن پٮ۪ٹھ پمبہٕ ہاکھ، وۄپل ہاکھ، ڈیڈ، بالہٕ پرٛان تہٕ باقٕے جڑی بوٗٹی نیرنُک اِمکان۔ Traffic. Traffic control room press بیان مُطابِق زانہِ ٹریفکُک حال پانہٕ پروردگار۔ أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹِن اند۔ بہٕ کرٕ یہِ وۄنۍ پنُن چوٹھ بنٛد۔ ٲسِن اجازت۔ خدایس حوالہٕ۔ السلام علیکم۔